السلام علیکم میانو ٹاٹھو اللہ تعالیٰ تھینو سارنی صحت و سلامت بیٚیہِ شُکُر تٔمِس رۄب العالمیٖنَس کُن ییٚمۍ بیٚیہِ اَکہِ پھِرِ تۄہہِ سۭتۍ مُلاقات دیُت کَرنہٕ. آز چھِ أسۍ آمٕتۍ حضرت دربارِ جِناب میٖر سید حُسین اندرابی رحمتہ اللہ علیہ ییٚمۍ سُنٛد زیارِ تہِ شریٖف چھُ مَرن پُلوٲمِس منٛز. أمۍ چھُ تشریٖف اوٚنمُت اندرا پٮ۪ٹھ, تَوَے چھُ أمِس ناو پیوٚمُت میٖر حُسین اندرابی. أمۍ سُنٛد المعروف اوس بابا حاجی صوب. وَننہٕ چھُ یِوان أمۍ سُنٛد یور یِنُک مُدا تہٕ مقصد اوس دیٖن پھٲلاوُن لُکَن تامَتھ. وَننہٕ چھُ یِوان أمۍ سُنٛد شُمار چھُ اوسمُت یِوان کَرنہٕ تِمَن پانٛژَن ہَتَن سادَتَن سۭتۍ یِمو زَن حضرتِ امیٖر کبیٖر میٖر علی ہمدانی تہٕ حضرتِ میٖر محمد ہمدانیَس سۭتۍ یور تشریٖف اوٚن. تِمن پانٛژن ہَتن منٛز اوس حضرتِ میٖر سید حُسین اندرابی تہِ شٲمِل. وَننہٕ چھُ یِوان حضرتِ امیٖر کبیٖر تہٕ حضرتِ میٖر محمد ہمدانیَس پتہٕ روٗد أمۍ سُنٛد پیٖرِ مُرشِد جِنابِ شیخ نوٗر دیٖن نورانی رحمتہ اللہ علیہ. وَننہٕ چھُ یِوان پیٖرِ کامِلہِ سٕنٛدِس طٔریٖقَتَس منٛز روٗزِتھ ووٚن تِمن شیخ نوٗر دیٖن نورانی رحمتہ اللہ علیہ, تُہۍ تھٲیِو تشریٖف پُرنَس اَندَر تہٕ خلقَن تام واتنٲیِو دیٖن. وَننہٕ چھُ یِوان شیخ نوٗر دیٖن نورانی سٕنٛدِس وَننَس پٮ۪ٹھ چھُ أمۍ مُرنَس اَندَر تشریٖف اوٚنمُت. میانیو ٹاٹھیو پرٛٮ۪تھ جُمعہ چھُ اَتہِ شب یِوان مناونہٕ یَتھ منٛز واریاہ عقیٖد پرست چھِ شِرکت کران, تہٕ بیٚیہِ چھُ پرٛٮ۪تھ ؤریہِ یِوان اَکوُہمہِ زیٖکَتھ ییٚتہِ بنڈار کرنہٕ تہٕ أہنٛدِس ناوَس پٮ۪ٹھ بوٚڑ دۄہ مناونہٕ یِوان یَتھ منٛز واریاہ خلق چھِ شِرکت کران, تہٕ باقٕے کوٚر پیٖر صٲبن قیام مُرنَس اَندَر ییٚتٮ۪ن أسۍ وٕنۍکٮ۪ن چھِ. اگر میانیو ٹاٹھیو خۄش گوٚو یہِ ویٖڈیو تہٕ سبسکرایب کٔرۍزیو میٲنۍ یہِ چَنَل ضروٗری, بیٚیہِ کٔرۍزیو یہِ شِیَر یہِ ویٖڈیو تاکہِ یہِ واتہِ باقِیَن تام تہِ. باقٕے اگر اللہ تعالیٰ وارٕ تھٲے تہٕ کَرو بیٚیہِ کُنہِ ساتہٕ مُلاقات. دِیِو اِجازت, اللہ حافِظ.